صلی اللہ علی النبی الامی وعلی آلہ واصحابہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بخیر و عافیت سان۔ آز چھُ اکھ ویڈیو، یہِ چھِ اکھ رٕژ مسیج اکھ اُمتِ مسلمہ خٲطرٕ۔ مولانا مبارک حسین ربانی صٲبُن اکھ ویڈیو اکھ وُچھ مےٚ۔ یِم چھِ اتھ منٛز لُکن یژھان اکھ رٕژ مسیج دِنۍ۔ بہٕ وَنہٕ نہٕ کینٛہہ کہِ یہِ کۄس مسیج چھِ، یہِ وٕچھِو تُہۍ انشاءاللہ مستعان پانے یتھ ویڈیوس اندر کہِ ربانی صٲب کیٛاہ مسیج چھُ لُکن یژھان دِنۍ۔ خاص کر اُمتِ مسلمہ خٲطرٕ چھِ یہِ اکھ رٕژ مسیج اکھ۔ چلو، ویڈیو شروع کرنہٕ برونٛٹھ، ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ بہرحال، أسۍ وٕچھو ویڈیو، أسۍ کرو نہٕ وقت ضایع کینٛہہ، أسۍ وٕچھو یہِ ویڈیو ہن، أسۍ وٕچھو کہِ مولانا مبارک حسین ربانی صٲب کیٛاہ چھِ یژھان فرماوُن۔ پتہ، مےٚ چھِ کوٗر پران میٹرکس، PUCس یا TDCس۔ أمِس چھُس بٕے رۄپیہِ 50 کِراے دِوان، مگر أمِس کورِ چھُ 20 یا 25 ساسن ہُنٛد موبایل۔ کبھی تو نے گوارا کیا، اس سے پوچھا یہ لایا کہاں سے؟ یِم گرٕکۍ خاندار، یِم نہٕ پٔزۍ پٲٹھۍ حلال رزق آسن چلاوان، خدایس پتہٕ اگر تِم بوہران چھِ نیٹ چلاونس، دپان، "یہِ ہے 199 نیٹس تراوو، تہِ لگہِ بچس۔ یہِ 199 نیٹ چلاونس تراوو، تہِ لگہِ گرِ عیالس۔" تی چھا سونٛچان؟ مگر یہِ نوجوان چھُنہٕ 10 پونٛسہٕ کماوان، یہِ کتھ چھُ 500 نیٹس رٮ۪تس بڑاوان؟ ژٕے چھُکھ 20,000، 30,000 زینان، ژےٚ نَے چھُنہٕ رۄپیہِ 100 سُنٛد طاقت گژھان، أمِس کتہِ گوٚو نہ زیننَے 500؟ کبھی تو نے پوچھا؟ أمِس نوجوانس سۭتۍ چھُکھ ژٕ رۄپیہِ 40 دِوان کِراے، أمِس سۭتۍ چھُ سوٗٹ بوٗٹ، یہِ چھُ دۄہ سۭتۍ سوٗٹ بوٗٹ نیرِ لٲگِتھ گرِ نیران تہٕ کالیج گژھان۔ کبھی تو نے پوچھا، ژےٚ کتہِ اوٚنُتھ یہِ 3,000 ہُنٛد بوٗٹ، ژےٚ کتہِ اوٚنُتھ 2,000 ہُنٛد پینٹ، ژےٚ کتہِ أنِتھ ساسٕچ قمیٖض، ژےٚ کتہِ اوٚنُتھ 10,000 ہُنٛد موبایل؟ ییٚلہِ وارٕ وارٕ تہٕ دوستو، وٕچھِو تُہۍ ویڈیو کہِ مولانا ربانی صٲب کیٛاہ چھِ فرماوان۔ یِم چھِ وَنان أمِس سانہِ کورِ متعلق، سٲنِس بٲیِس متعلق، یۄس اکھ سٲنۍ کوٗر، سٲنۍ بیٚنہِ صُبحس سکوٗل چھِ نیران، پتہٕ چھُس آسان فون اتھس کٮ۪تھ، لیکن أمۍ سُنٛد مول چھُنہٕ أمِس یہِ وَنان کہِ گوٚبرا، یہِ فون یہِ کتہِ آو؟ یا یہِ چھُ تٔمِس نوجوانس متعلق کتھ کران، تٔمِس لڑکس متعلق کتھ کران، تٔمِس سٲنِس بٲیسٕے متعلق کتھ کران کہِ یُس 150 رۄپیہِ یا 199 یا 200 رۄپیہِ رِچارج چھُ تراوان اور انٹرنیٹس پٮ۪ٹھ چھُ پتہٕ تِم بے فضوٗل ویڈیو وٕچھان، مٔکٕرۍ تِم ویڈیو وٕچھان، ییٚمہِ سۭتۍ أمِس پانَس تہِ چھُ نۄقصان واتان۔ لیکن أمۍ سُنٛد مول تہٕ موج چھُنہٕ یہِ أمِس یہِ وَنان کینٛہہ کہِ گوٚبرا، ژےٚ حظ گژھی اَمہِ سۭتۍ واریاہ نۄقصان۔ یی چھِ مولانا ربانی صٲب فرماوان اَتھ ویڈیوَس اندر۔ یہِ چھِ اکھ رٕژ مسیج سانہِ خٲطرٕ، اکھ بہتریٖن مسیج سانہِ خٲطرٕ کہِ أسۍ چھِنہٕ وٕچھان کہِ اگر میٲنۍ بیٚنہِ سکوٗل درٛایہِ، یہِ آیہِ اورٕ فون ہٮ۪تھ، لیکن أسۍ چھِنہٕ أمِس یہِ وَنان کہِ کوٗرِ، یہِ فون کَتہِ آو؟ گوٚو میانیو عزیٖزو، اَسہِ چھُ سَنُن، اَسہِ چھُ ہر کُنہِ چیٖزَس واتُن، تیٚلی بَنہِ اَسہِ گامَن منٛز یا پننٮ۪ن گرن منٛز رُت ماحول۔ گامن منٛز تہِ گژھِ رُت ماحول اکھ قٲیِم، اگر أسۍ یِمن چیٖزن پٮ۪ٹھ دھیان دِمو۔ بہرحال، مےٚ چھِ وۄمید کہِ یہِ مسیج یِہٕنٛز آسِوٕ تۄہہِ خۄش لٔجمٕژ۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔